سنا یار بہٕ کتھ چھُ ودا یہِ ودا کتھ چھُ ژٕ ہیٚکا اَسہِ نوکر بیٚہتھ یوکُن بوز یوکُن پریشان گٔژھۍ نہٕ صرف چھِ وللہ اکھ چیٖز بانہٕ وانہٕ چھلٕنۍ بیٚیہِ آسکھ پَلو وَلو چھلان بیٚیہِ گانَس منٛز گُہ ہُہ بَس اسلام علیکُم ورحمتہ اللہ وبرکاتہ مےٚ چھُ اُمید کہِ میٲنۍ سٲری یار دوس آسان ٹھیٖک دوستو آز چھِ پرٛٲنۍ کال کَرٕنۍ مےٚ أکِس پنٛنِس یارَس یار یہِ اوس دوستو مےٚ کلاس میٹ اَسہِ ٲس زبردست فرٛینٛڈشِپ اَسہِ گوٚو واریاہ کال أکِس بیٚکِس سۭتۍ مُلاقات کَرنَس آے أمِس کَرٕ بہٕ پرٛٲنۍ کال أمِس وَنہٕ بہٕ پرٛٲنۍ کالہِ منٛز کہِ مےٚ چھِ گَرِ وَنان ژٕ کَر خانٛدَر یا اگر ژٕ خانٛدَر کَرَکھ نہٕ کینٛہہ تیٚلہِ اَنَن کانٛہہ نوکَر یُس گانَس منٛز گُہ وُہ آسہِ کَڑان پَتہٕ وَنہٕ بہٕ أمِس ژٕ بیٚکھا اَسہِ وٕچھو یہِ کیٛاہ وَنہِ اورٕ یارٕ تہٕ دوستو گۄڈنٮ۪تھ کَرو أسۍ أمۍ سٕے کال ویٖڈیو کٔرۍزِ نہٕ سِکِپ کینٛہہ ویٖڈیو کٔرۍزِ اٮ۪نٛڈَس تام واچ بیل لٔج بَجنہِ ہیلو ہیلو اسلام علیکُم وعلیکُم السلام ٹھیٖک چھُکھا یارا الحمدُاللہ ژٕ چھُکھ ٹھیٖک بَس ٹھیٖک گَرِ چھُوا سٲری ٹھیٖک بَس حظ شُکُر خۄدایَس کُن یار ژٕ کیٛاہ بِہِو حظ یار کیٛاہ وَنے بہٕ ژےٚ یار ژٕ کیُتھ تھٲیِو حظ گَرِ چھُوا سٲری ٹھیٖک بَس حظ شُکُر الحمدُاللہ ژٕ بوز نا مٔمی چھا ٹھیٖک مٔمی یار ٹھیٖک تُہۍ چھُوا گَرِ سٲری ٹھیٖک بَس شُکُر خۄدایَس کُن یار وَن سا بیٚیہِ کیٛاہ وَنے بہٕ ژےٚ یار بہٕ چھُس پریشان یار کیٛاہ پریشٲنی جی تھا یار بہٕ کیٛاہ وَنے ژےٚ یار پرٛابلِم کیٛاہ چھِ وَن یہِ ہیوٚکُن بوز وَن مےٚ چھِ یار ژوٗرمہِ اٮ۪نگیجمٮ۪نٛٹ مےٚ چھِ ژوٗرمہِ اٮ۪نگیجمٮ۪نٛٹ یوکُن بوز پرٛابلِم کیٛاہ گٔے گَرِ ژےٚ چھی نہ بیٚہوان ٹھیٖک ہا گوٚو اَسہِ ٲس نہ گَرِ تھوڑا پرٛابلِم گَرِ اوس نہٕ کٕہٕنۍ گانَس منٛز گُہہ کَڑان نہ اوس کانٛہہ پَلو چھَلان نہ اوس کانٛہہ بَتہٕ رَنان نہٕ کِہیٖنۍ یارٕ ووٚنُکھ کہِ یا کَر ژٕ خانٛدَر یا اَنُن کانٛہہ نوکَر مےٚ ووٚن یارٕ نوکَر اَنَن تہٕ اَنَن کُس بہٕ یارٕ مےٚ چھِنہٕ کٲنٛسہِ پٮ۪ٹھ بروسَے کانٛہہ اَنُن سُہ نِی ییٚتہِ یارٕ پرٛاپَرٹی لوٗٹِتھ وۄنۍ کیٛاہ کَرٕ بہٕ یارٕ وۄنۍ چھِ خانٛدرَے کَرُن ژوٗرِ مےٚ چھِ مےٚ اٮ۪نگیجمٮ۪نٛٹ مےٚ اوس سوٗنٛچمُت یارٕ بہٕ پَرٕ یارٕ بہٕ بَنہٕ اَصٕل اِنسان بہٕ بَنہٕ اَکھ ڈاکٹر مگر گَرِکیو مونُس نہٕ کِہیٖنۍ گَرِکۍ چھِ وَنان ژٕ کَر خانٛدَر کیٛاہ وَنے بہٕ ژےٚ یارٕ مےٚ چھِنہٕ سَمجھ یِوان ژےٚ کِتھ پٲٹھۍ وَنے بہٕ یارٕ مےٚ کیٛاہ چھِ گژھان وٕنکٮ۪س گَرِ کیٛاہ وَنان یار اَبہٕ مٔمی آم مےٚ کَتہِ اوس مےٚ ووٚن وٕنۍ کَرٕ بہٕ تقریٖباً ٲٹھ دَہہِ ؤہٕرۍ خانٛدر یوٚتام بہٕ اَصٕل پٲٹھۍ اَفسَر بَنہٕ یارٕ مےٚ اوس سوٗنٛچمُت بہٕ بَنہٕ ڈاکٹر یارٕ بہٕ اوسُس نیٖٹٕچ کوچِنٛگ کَران مگر گَرِکٮ۪ن چھِنہٕ یہِ منظوٗر کیٚنٛہہ تِم چھِ وَنان یارٕ ژٕ کَر خانٛدَر تھاو یار بہٕ کیٛاہ وَنے بہٕ ژےٚ بہٕ ہیٚکہٕ اَکہِ طٔریٖقہٕ بٔچِتھ تِم چھِ وَنان یا تھاوُن کانٛہہ نوکَر یا کَر ژٕ خانٛدَر یار نوکَر تھاوُن بہٕ کانٛہہ مگر مےٚ چھُنہٕ بروسَے کٲنٛسہِ پٮ۪ٹھ یار نوکَر بَنن دُنہِکۍ یار اگر پونٛسہٕ رۄپیہِ دَہہِ ساس ہاو پَگاہ واتہِ مےٚ میون نوکَر یوٗرۍ یار مگر بروس ما چھُے کٲنٛسہِ پٮ۪ٹھ یار مےٚ چھِ زِندگی منٛز بروس کوٚرمُت ژےٚ پٮ۪ٹھ کوٚرمُت بروس ژےٚ لٔگی دِلَس تھاو یار تھاو نا یارا گژھِ نہٕ میٲنۍ زِندگی وجاڑ یار وۄنۍ کیاہ یار تھاو دا وۄنۍ کَتہِ وَنے بہٕ ژےٚ بہٕ کَرٕ خانٛدرَے گژھِ نہٕ یار میٲنۍ زِندگی آے خراب وۄنۍ کیاہ یار یِتھ گٔے میٲنۍ بہٕ چھُسے وَنان زِندگی منٛز ژےٚ پٮ۪ٹھ کوٚر بہٕ بروس ژٕ ہیٚکا اَسہِ نوکَر بیٚہتھ یوکُن بوز یوکُن پریشان گٔژھۍ نہٕ صرف چھی وللہ اکھ چیٖز بانہٕ وانہٕ چھلٕنۍ بیٚیہِ آسکھ پَلو وَلو چھلان بیٚیہِ گانَس منٛز گُہہ ہُہ بَس یُتُے وللہ یار بکواس نہ وللہ اوس مےٚ ژےٚ پٮ۪ٹھ کوٚرمُت اُمید یار مےٚ ووٚن ژٕ چھُکھ مےٚ دوس ژےٚ آکھ مُصیٖبت یی ضوٚرتھ مگر ژٕ چھُکھ یار نوکَر بَنہِ ژےٚ چھا باسان ژےٚ چھا میٲنۍ اوقات تِژھٕے باسان
اوقات نان ژٕ وُنتھ نہ تَمہِ دۄہ یار سٲنۍ فرٛینٛڈ شِپ یَتانۍ أسۍ مَرو تَتانۍ نِباوو أسۍ أکِس بیٚکِس ساتھ. وللہ ژٕ مہ بَر یارا ژٕ مہ بَر ٹٮ۪نشَن وللہ تھاوَے بہٕ تَنخواہ 6,000 تھاوَے بہٕ مٔمی ہُنٛد قسم اگر ژٕ مانَکھ یا 6,000 صرف چھُ بوز ژےٚ کیٛاہ کیٛاہ چھُے کَرُن بوز ژےٚ کیٛاہ کیٛاہ چھُے کَرُن صرف چھی اَکھ گَنَس منٛز گُہہ کَڑُن بیٚیہِ چھی پَلو وَلو چھَلٕنۍ بیٚیہِ بَتہٕ وَتہٕ رَنُن. ژٕ سَمجھکھ نہٕ وللہ میٲنۍ فیٖلِنٛگ کِہیٖنۍ. یِہوے دوستی ٲسا اَسہِ یار ژٕ ہیٚکَکھ نہٕ اَسہِ نوکر بٔنِتھ. یوکُن بوز وللہ چھُ صرف یِتھ پٲٹھۍ أکِس نۄشہِ چھِنا تھاوان خۄش ؤری گرِ تِتھٕے پٲٹھۍ تھاوو ژٕ اَسہِ ییٚتہِ خۄش. وٕچھ یارا مےٚ چھُ مےٚ ژےٚ زندگی منٛز وٕنہِ تۄہہِ زانٛہہ موٚنگمُت یار أسۍ ٲسۍ نہ أکۍ جایہِ آسان سکوٗلَس پٮ۪ٹھ کۭژاہ ٲس اَسہِ فرٛینٛڈشِپ. بہٕ ہٮ۪کہٕ نہٕ ژٕ میانہِ خٲطرٕ یوٗت کٔرِتھ لانت ٲسۍ فرٛینٛڈشِپ. مےٚ اوس پَتہ ژٕ آسکھ یُتھُے بدبخت مےٚ اوس گۄڈنٮ۪تھ ٲسۍ سوٗنٛچمُت مےٚ اوس نہٕ وللہ ژےٚ بدبختس پٮ۪ٹھ یِژھ اُمید. یارا بوز ہے پرٛینٛک کران یوکُن بوز پرٛینٛک اوسُس کران بہٕ فیصل بھاے بہٕ اوسے گِنٛدان یار مےٚ کَتہِ کَرَن لَگتے خانٛدر چٲنۍ پَتہٕ خانٛدر گۄڈنٮ۪تھ وٕچھ بہٕ چون خانٛدر یار پَتہٕ کَرٕ بہٕ پانَس خانٛدر. او پرٛینٛک خٲطرٕ آو نہٕ مےٚ آز کانٛہہ اَتھِ میون یار پَنُن رَٹُن أمسٕے کَرو آز پرٛینٛک یار ژےٚ سۭتۍ گوٚو نا واریاہ کال کَنٹیکٹ آسنہٕ سۭتۍ مےٚ ووٚن آز کَرو أمسٕے پرٛینٛک کال. یوکُن بوز یارا بہٕ ہیٚکا یہِ اَپلوڈ کٔرِتھ یوٗٹیوٗبَس پٮ۪ٹھ بہٕ چھُسا ایٚکچُؤلی آز پرٛینٛک ویٖڈیو بَناوان ہا ژٕ چھُکھ نہ آز نیٖٹٕچ کوچِنٛگ کَران یار مےٚ ووٚن ژٕ آسکھ نہٕ وٕچھان میٲنۍ پرٛینٛک ویٖڈیو کینٛہہ تہٕ مےٚ ووٚن أمسٕے کَرو پرٛینٛک کال آز بہٕ ہیٚکا وۄنۍ یہِ اَپلوڈ کٔرِتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ بیٚیہِ پیجَس پٮ۪ٹھ اگر ژٕ پٔرمِشَن دِکھ یار ژےٚ کیٛاہ چھی نَتہٕ نَتہٕ کیٛاہ پٔرمِشَن چھی ژےٚ ہِنٛز ژٕ چھُکھ جِگر لَگان یار وۄنۍ ہیٚکھا اَسہِ نوکَر کینٛہہ نہ صرف حظ یہِ گوہے یوت کَڑُن تہٕ بہٕ ہیٚکہٕ تیٚلہِ اَپلوڈ کٔرِتھ یہِ ہا. تہٕ دوستو یہِ اوس اَسہِ سۭتۍ فیصل بھاے أمِس سۭتۍ چھِ مےٚ فرٛینٛڈشِپ تقریٖباً گوٚو اَسہِ اَکھ زٕ رٮ۪تھ گٔے اَسہِ کَتھ کَران سۭتۍ فونَس پٮ۪ٹھ. یہِ اوس ایٚکچُؤلی ایٚگزامٕچ تیٲری کَران. مےٚ ؤنۍ زیو کوٚمِنٛٹ سیٚکشَنَس منٛز ضروٗر ویٖڈیو کیُتھ اوس. بیٚیہِ اگر تۄہہِ بہٕ ٲسِنۍ چَنَل یوٗٹیوٗب چَنَل سُہ تہِ کٔرۍزیو سَبسکرٛایب یَتھ زَن حظ چھِ کٲشِر بوے. بیٚیہِ کٔرۍزیو فیس بُک پیج تہِ فالو. بیٚیہِ اگر تۄہہِ کٲنٛسہِ آسیو پرٛینٛک کال کَرناوٕنۍ تٔمۍ سٕنٛز ڈِٹیل نمبر وغیرہ اِن بوکسَس منٛز سٮ۪نٛڈ. وۄنۍ دِیِو بہٕ أسۍ اِجازت. خُدا حافِظ.